قۄربٲنی بستہٕ چھنہٕ بلا وجہ ضایع کرٕنۍ کینٛہہ، بلکہ شریعتُک حُکم چھُ، اگر سۄ قۭمتھ تتھ یی، اولن اگر گرس منٛز پانس ضروٗرت لگہِ، کٕنِتھ ہٮ۪کو نہٕ، بیچنا ناجائز ہے۔ کٕنِتھ مطلب کٕنو تہٕ پتہٕ تھوو پونٛسہٕ چندس، سُہ چھُ منع۔ بیٛاکھ گوٚو، اگر گرس منٛز أسۍ استعمال کرو، جیٚمہِ برونٛٹھ ٲسۍ آب مشکہِ بناوان یا جاے نماز، جٲیز چھُ۔ اگر نہٕ یِمن چیٖزن ہٮ۪کو تھٲیِتھ کینٛہہ، تیٚلہِ ہٮ۪کو کٲنٛسہِ کارِ خیرس منٛز أسۍ دِتھ، دیٖنی دارالعلوم، دیٖنی درسگاہ یا رٕژر کٲم آسہِ کانٛہہ، تِم دِین تہٕ تِم کٕنن تتھ، تِم لاگن کارِ خیرس منٛز تِم پونٛسہٕ۔ ٹھیٖک؟ اگر وۄنۍ ہٮ۪وان چھُ کانٛہہ، مٔلۍ چھُنہٕ ہٮ۪وان، جیسے پریزنٹس منٛز أسۍ وٕچھان چھِ، بستہٕ چھِ وٕنکیٚن چھِنہٕ رٹان، تیٚلہِ گوٚژھ کوٗشش کرٕنۍ کُنہِ جایہِ محفوٗظ جایہِ تِم دفن کرنہِ، تاکہ گندگی تہِ پھٔہلہِ نہٕ کینٛہہ، ہۄتھ تہِ گژھِ نہٕ سۄ بے ادبی تیٖژاہ۔ بہتر صوٗرت چھِ سۄے، تتھ صوٗرتس منٛز کیٛاہ؟ دفن کرٕنۍ۔ لیکن اگر تتھ قۭمتھ آسہِ یِوان، مٔلۍ آسٮ۪س کانٛہہ ہٮ۪وان، تیٚلہِ چھِنہٕ دفن تہٕ ضایع کرٕنۍ۔ بیٛاکھ۔